السلام علیکم ویوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ أزِچ ریسِپی چھِ اَسہِ گۄشتاب۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمُت ماز، بیٚیہِ چھِ نِمٕژ یہِ نیٖم، بیٚیہِ چھِ اَسہِ نِمُت یہِ نوٗن۔ یہِ دَگو أسۍ یہِ ماز یَتھ منٛز۔ ؤلِو کَرو تیٚلہِ شروٗع۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ یہِ ترٛاوو أسۍ یَتھ نیٖمہِ منٛز وارٕ وارٕ۔ دَگو أسۍ وۄنۍ۔ بسم اللہ۔ یہِ چھُ بَناوُن اَسہِ یہِ گۄشتاب أکِس وِو سٕنٛدِ فرمٲیش پٮ۪ٹھ۔ اَسہِ چھِ اُمید تٔمِس یی یہِ ریسِپی پَسنٛد۔ اَسہِ چھُ نِمُت یورٕ کِنۍ یہِ آب، یہِ چھُ پٮ۪وان یہِ ژھۄٹھ اَتھ منٛز، آبَس منٛز بٕڈواوُن، اَمہِ موٗجوٗب تاکہِ یہِ لارِ نہٕ اَتھ دۄکرِس کینٛہہ، ژھۄٹَس گژھِ نہٕ یہِ لٲرِتھ کینٛہہ۔ یہِ چھُ پٮ۪وان ژھۄٹَس منٛز اَمہِ موٗجوٗب ترٛاوُن تاکہِ یہِ لارِ نہٕ اَتھ ژھۄٹَس أتی کینٛہہ۔ یہِ چھُ گژھان اَتھ ژھۄٹَس چُپکِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ نُنہٕ چمچہٕ اَکھ چھٔکِتھ۔ یہِ نیرِ أتی اَصٕل پٲٹھۍ۔ نوٗن چھٔکِتھ چھِ یہِ نیران اَصٕل پٲٹھۍ پَتہٕ۔ ہیٚکِو وٕچھِتھ۔ وۄنۍ دَگو أسۍ یہِ بیٚیہِ۔ یہِ گژھِ یُن ماز اَصٕل پٲٹھۍ دَگنہٕ۔ یہِ گژھِ بَنُن سافٹ، تاکہِ اَتھ منٛز یِن نہٕ کرٛیکٕس أتی کینٛہہ۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب، بیٚیہِ کٔرۍزیو لایِک، شِیر۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھان اینڈَس تام۔ یہِ اوس اَسہِ تھوٚومُت گرم آبَس منٛز یہِ چرٕب، یہِ ترٛاوو أسۍ أتھۍ منٛز۔ یہِ چھُ پٮ۪وان گرم آبَس منٛز تھاوُن، کیٛازِکہِ یہِ گژھِ میلٹ۔ وۄنۍ دَگو أسۍ یہِ بیٚیہِ۔ یہِ گژھِ اَتھ سۭتۍ گژھُن مِکٕس۔ بیٚیہِ چھِ اَسہِ ییٚتَس کینٛہہ مصالہٕ، گرم مصالہٕ، بِریانی مصالہٕ، سونٛف پوڈَر، بیٚیہِ چھُ یہِ رُہُن، یہِ ترٛاوو أسۍ أتھی منٛز۔ وۄنۍ کَرو أسۍ یہِ مصالہٕ أتھی منٛز ایڈ۔ وۄنۍ کَرو أسۍ یہِ آہستہ آہستہ اَتھ منٛز مِکٕس۔ دَگو أسۍ یہِ بیٚیہِ اَصٕل پٲٹھۍ، یہِ گژھِ سافٹ گژھُن۔ یِم ٲسۍ اَسہِ بٔڑ ٲل، یِم تہِ کَرو أسۍ اَتھ سۭتۍ مِکٕس۔ بیٚیہِ چھِ اَسہِ یہِ ٹھوٗل اَکھ، کَرو أسۍ أتھۍ سۭتۍ ایڈ۔ وۄنۍ کَرو أسۍ یہِ مِکٕس۔ یہِ کوٚر اَسہِ یہِ ٹھوٗل اَتھ سۭتۍ مِکٕس۔ بیٚیہِ ترٛاووس یہِ بَٹر أڑ چمچہٕ۔ وۄنۍ کَرو أسۍ یہِ سورُے مِکٕس اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ سون ماز کیٛاہ گوٚو سافٹ۔ یہِ گوٚو وۄنۍ گۄشتابہٕ خٲطرٕ تیار۔ بسم اللہ الرحمن الرحیم۔ یہِ کَڑو أسۍ وۄنۍ نٮ۪بر، ترٛاوو یَتھ پلیٹَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ کیُتھ کَلر چھُ گوٚمُت۔ اَتھ چھِ گژھان کَلر چینج، ییٚلہِ اَصٕل پٲٹھۍ یی دَگنہٕ، اَتھ چھِ گژھان پَتہٕ کَلر چینج۔ وۄنۍ تھاوو أسۍ یہِ پٮ۪ٹھ کَوَر کٔرِتھ اوٚڑ گٲنٛٹہٕ تام۔ یہِ گژھِ اَصٕل پٲٹھۍ یَلہٕ ہیوٗ، پَتہٕ بَناوو أسۍ اَتھ گۄشتاب۔ أسۍ تھاوون یہِ أڑِس گٲنٛٹَس ریسٹَس۔ اوٚڑ گٲنٛٹہٕ گوٚو، سون ماز چھُ ریڈی۔ وۄنۍ بَناوو أسۍ اَتھ گۄشتاب۔ بسم اللہ۔ گۄشتاب گوٚو ریڈی۔ یہِ ترٛاوو أسۍ وۄنۍ ٹھنٛڈٕ آبَس منٛز۔ تھوڑا گژھِ آسُن سۄکھبول۔ تُہۍ ہیٚکِو وٕچھِتھ۔ کانٛہہ ہیٚکہِ دِتھ لۄکٕٹ شیپ تہِ، کانٛہہ ہیٚکہِ دِتھ بٔڑ شیپ تہِ۔ گۄشتابَس چھِ آسان دِنۍ بٔڑٕے شیپ۔ یِتھَے پٲٹھۍ چھِ بَناوٕنۍ یِم سٲری۔ یِتھَے پٲٹھۍ کٔرۍ أسۍ یِم سٲری تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، اَڑٮ۪ن دِژ اَسہِ لۄکٕٹ شیپ، اَڑٮ۪ن دِژ اَسہِ بٔڑ شیپ۔ وۄنۍ تھاووکھ أسۍ یِم ہیٖٹرَس پٮ۪ٹھ۔ اَتھ چھُ پٮ۪وان یہِ مَل تُلُن تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَتھ تُلُن سورُے تھوٚد۔ وٕچھِو سا۔ یورٕ کَنۍ چھُ اَسہِ نِمُت یہِ زامُت دۄد، ییٖتِس کالَس کَرو أسۍ اَمہِ خٲطرٕ یَکھنی تیار۔ اَسہِ لَگوو یورٕ کَنۍ یہِ بانہٕ، اَتھ منٛز ترٛوو اَسہِ تیٖل، تیٖل گژھِ گرم۔ بیٚیہِ چھِ اَسہِ نِمٕتۍ یِم گَنٛڈٕ، یِم کَرُکھ أسۍ گۄڈٕ اَتھ منٛز فرٛاے، یِم کَرُکھ۔ تیٖل آو، گوٚو سون گرم۔ بسم اللہ۔ اَتھ منٛز۔ بسم اللہ۔ یِم کَرُکھ أسۍ اَصٕل پٲٹھۍ فرٛاے، یِم گژھن گولڈَن برٛاوُن گژھٕنۍ۔ گنٛڈٕ گٔے وۄزٕلۍ۔ وۄنۍ ترٛاوو أسۍ یِمَن یہِ رُہُن پیسٹ، أدرَک۔ أدرَک رُہُن ترٛاوو أسۍ یِمَن، کَروکھ مِکس۔ یورٕ کِنۍ چھِ اَسہِ یِم کینٛہہ مصالہٕ، یِم تہِ کَروکھ أسۍ أتھۍ سۭتۍ ایڈ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یِم دالچیٖن، ٲل۔ ترٛاوو أسۍ اَتھ یہِ گرم مصالہٕ پوڈَر، تیز پَتہٕ، بلیک پیپر، بٲدیان پوڈَر۔ وۄنۍ گژھِ یہِ تھوڑا ٹھنٛڈ گژھُن۔ اَتھ منٛز ترٛاوو أسۍ پَتہٕ دۄد۔ وۄنۍ گوٚو اَسہِ یہِ سون تیٖل ٹھنٛڈ۔ اَتھ منٛز ترٛاوو أسۍ وۄنۍ دۄد۔ بسم اللہ الرحمن الرحیم۔ کَرو أسۍ تھوڑا مِکٕس یہِ۔ رَلاوو أسۍ اَتھ نُنہٕ چمچہٕ اَکھ۔ وۄنۍ تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ۔ اَتھ چھِ دِنۍ تیٖتِس کالَس کھَلَن، ییٖتِس کالَس اَتھ گرٛٮ۪کھ کھَسہِ۔ اَتھ چھِنہٕ ترٛاوٕنۍ کھَلَن یَلہٕ کِہیٖنۍ۔ کھَلَن چھِ اَتھ دِنۍ روزُن جٲری دِوان، ییٖتِس کالَس اَتھ اُبال اَکھ یی۔ مصالہٕ کٔرۍ اَسہِ گۄڈٕنٮ۪تھٕے اَتھ ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ دۄدَس، تُہۍ ہیٚکِو وٕچھِتھ دۄدَس آو اُبال۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم ڈرٛاے فرٛوٗٹ، یِم ٲسۍ اَسہِ تھٲومٕتۍ گۄڈٕنٮ۪تھٕے کَٹ کٔرِتھ۔ یِم چھِ کاجوٗ، بادام۔ تۄہہِ اگر آسنو، تُہۍ ہیٚکِو ترٛٲیِتھ، اگر نہٕ، تُہۍ ہیٚکِو نہٕ ترٛٲیِتھ تہِ نہٕ کِہیٖنۍ، ضروٗری تہِ چھَنہٕ کِہیٖنۍ۔ یہِ چھِ اَسہِ نِمُت یہِ کھوٗپرٕ پیسٹ، یہِ ترٛاوو أسۍ اَتھ منٛز اَکھ چمچہٕ۔ یہِ ترٛاوو أسۍ اَتھ منٛز اَکھ چمچہٕ۔ بٹر اَکھ چمچہٕ اَتھ منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم گۄشتاب۔ بسم اللہ۔ بسم اللہ۔ یِم کٔرۍ اَسہِ سٲری اَتھ منٛز ایڈ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز یہِ سٹوک منٛز۔ کَور۔ ریسِپی گٔے تیار۔ چھِ گرٛٮ۪کان۔ وۄنۍ کَڑو أسۍ یہِ سٔرو بانَس منٛز۔ بسم اللہ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسہِ آمٕژ، تیٚلہِ کٔرۍزیو لایِک، شِیر، سبسکرایب۔ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک، اَگلی ڈِش کیٛاہ بَناوو أسۍ۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔